حن قلبي له، فاض شوقا إليه، لست أرجو سوى شربة من يديه. الصلاة عليه والسلام عليه. بسم الله الرحمن الرحيم، والصلاة والسلام على سيد الأنبياء والمرسلين. کتاب نور الإيضاح ونجاة الأرواح في الفقه الحنفي۔ اَمِکۍ ٲسۍ أسۍ وٕچھان کتاب الطہارہ، تہٕ تَتھ منٛز واژے أسۍ فی تطہیر الآبار، کنویں پاک کرنے کے بارے میں۔ یعنی کرٛوٗرِس منٛز اگر نجاست واقع گژھِ، نجاست پیٚیہِ، سۄ کِتھ کٔنۍ یی پاک کرنہٕ۔ تہٕ الگ الگ قٕسمٕکۍ یِم نجاست پیٚیہِ، تَتھ چھُ بالکل پننِس پننِس نجاستس الگ الگ حُکُم کہِ کِتھ کٔنۍ گژھِ سۄ پاک۔ تہٕ راتھ پَرے اَسہِ کہِ کَمہِ سۭتۍ گژھِ، کیٛاہ چھِ اَتھ وَنان، کرٛیٖرِیُک آب ناپاک، تہٕ کَمہِ سۭتۍ کوٗتاہ آب کھالو أسۍ تہٕ کۭژاہ پٲکی گژھِ حٲصِل تَمہِ سۭتۍ۔ آز چھُ اَسہِ پَرُن اَتھ منٛز ژوٗرِم جُز، صفحہ نمبر 16 پٮ۪ٹھ۔ سُہ چھُ ما لا یفسد الماء، تِمن ہُنٛد بیان ییٚمہِ سۭتۍ نہٕ آب فٲسِد گژھِ، ییٚمہِ سۭتۍ نہٕ آب خراب گژھِ، آب ییٚمہِ سۭتۍ نہٕ ناپاک گژھِ کِہیٖنۍ نہٕ۔ بخرء حمام وعصفور۔ خرء چھِ وَنان بیٖٹ، یعنی رٮ۪کھ۔ بیٖٹ، خرء چھِ وَنان بیٖٹ۔ بخرء حمام، کبوتر کی بیٖٹ سے، یا عصفور، ژَرِ ہِنٛز، یا یُس لۄکُٹ جانور چھُ یِتھَے کٔنۍ، ژٔر ؤر، کانٛہہ تہِ وُڑوُن جانور، پٔرِندٕ چھُ، یِہِنٛز یۄس بیٖٹ آسہِ، سۄ چھَنہٕ ناپاک کِہیٖنۍ نہٕ۔ اَمہِ سۭتۍ گژھِ نہٕ یہِ، کیٛاہ چھِ اَتھ وَنان، کرٛیٖرِیُک آب نجس کینٛہہ۔ ٹھیٖک چھا؟ گۄڈٕنیُک مسلہٕ۔ ولا بموت ما لا دم له فيه۔ حمام گوٚو کبوتر۔ ولا بموت ما لا دم له فيه۔ بیٚیہِ نہ تٔمۍ سٕنٛدِ سۭتۍ یَتھ منٛز نہٕ خوٗن آسہِ کِہیٖنۍ نہٕ۔ مثلاً، سُہ جانور چھُ کسمکٍ، گاڈ اگر مَرِ آبَس منٛز، تٔمۍ سٕنٛدِ سۭتۍ گژھِ نہٕ آب فٲسِد کِہیٖنۍ نہٕ۔ تٔمۍ سُنٛد مسکنٕے چھُ سُہ بیٚیہِ آسان سُے۔ یہِ کَرِ نا بیان۔ وضفدع، بیٚیہِ گٔے نِنہِ مۄڈٕج۔ بیٚیہِ گٔے نِنہِ مۄڈٕج تہِ اگر آبَس کرٛیٖرِس منٛز مَرِ، تَمہِ سۭتۍ تہِ گژھِ نہٕ آب فٲسِد کِہیٖنۍ نہٕ۔ وحيوان الماء، بیٚیہِ تمام ٲبی جانور۔ تمام ٲبی جانور۔ وبق، بق گوٚو، اَتھ چھِ وَنان أسۍ کھٹہٕ مَل۔ کھٹہٕ مَل چھُنہ آسان؟ سُہ وۄزُل لۄکُٹ یُس ژوٚپۍ ہیوٗ دِوان مازَس، بِستَرَس منٛز چھُ آسان یا لٔکرِ چھُ آسان۔ پِسوٗ تہِ چھِ أمِس وَنان اُردو پٲٹھۍ۔ کھٹہٕ مَل حظ، کھٹہٕ مَل۔ گوٗگلَس منٛز لیکھِو، سُہ ہاوِ فوٹو۔ ٹھیٖک چھا؟ تھٲیِو تُہۍ لیکھِتھ اَتٮ۪ن وٲڈ میٖنِنٛگ، اگر تۄہہِ لیکھُن آسہِ اگر۔ کھٹہٕ مَل۔ بیڈ بگ تہِ چھِ أمِس وَنان۔ چھا ٹھیٖک؟ وذباب، بیٚیہِ گٔے مٔچھ۔ یا یِتھَے کٔنۍ موٚہ تہِ یی أتھۍ منٛز۔ وزنبور، زنبور چھِ وَنان تُلرِ۔ تُلُر یا أمِس ہیوٗ۔ پَتہٕ سۄ ماچھ تُلُر ٲسِن یا بوٚمبُر ٲسِن۔ ٹھیٖک چھا؟ اَمِکۍ سٲری اقسام۔ وعقرب، بیٚیہِ بیٚچھ۔ ٹھیٖک چھا؟ یعنی یِم چھِ تِم جانور یِمن منٛز نہٕ خوٗن ووٗن چھُ آسان، یا اگر خوٗن تہِ آسہِ، بیٚیہِ حیوان الماء یِم چھِ، تَمہِ سۭتۍ تہِ گژھِ نہٕ آب فٲسِد کِہیٖنۍ اگر یِم تَتھ منٛز مَرَن۔ پیوٚن گوٚو اَکھ چیٖز، تَمہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ تیٚلہِ۔ اگر چھِ مَرَن تہِ، تیٚلہِ تہِ گژھِ نہٕ آب فٲسِد کِہیٖنۍ۔ مگر کُس آب؟ بیرُک آب۔ کرٛیٖرِیُک، أسۍ چھِنہ کرٛیٖرِیُک حُکُم پَران۔ ولا بوقوع آدمی، اگر اَتھ منٛز اِنسان تہِ گژھِ، یعنی اگر سُہ تٔمِس حدث اوس، سُہ اگر اَتھ منٛز گژھِ، آب گژھِ نہٕ تیٚلہِ تہِ موٚکُر کِہیٖنۍ نہٕ۔ وما یؤکل لحمه، بیٚیہِ سُہ جانور ییٚمۍ سُنٛد ماز کھٮ۪نہٕ چھُ یِوان، ژھاوُل گژھِ، کَٹھ گژھِ، ٹھیٖک چھا؟ اذا خرج حیا، اگر یِم ییٚمہِ ساتہٕ یِم اَمہِ منٛز واپس زِندَے کھسن، یعنی وۄنۍ زَن اِنسان گوٚو کانٛہہ، سُہ موٗد تٔتھۍ منٛز۔ أسۍ پَرو نا، أسۍ پَرو، تُہۍ کیٛازِ چھِو بامبران؟ اذا خرج حیا، اگر یہِ زِندَے درٛاو، ٹھیٖک چھا؟ وۄنۍ زَن یہِ جانور یا یُس أمۍ سُنٛد ماز کھٮ۪نہٕ چھُ یِوان، مِثال تیوٗر چھُ، ژھاوٕج چھےٚ، گاو چھےٚ، مٲنٛچھ چھِ، کینٛہہ چھِ، یا اِنسان چھُ، یہِ اگر اَتھ منٛز گوٚو، اَمہِ پَتہٕ موٗد یہِ أتھۍ منٛزٕے، کرٛیٖرِس منٛزٕے، تَتھ چھُ تیٚلہِ حُکُم الگ، یُس اَسہِ اوترٕ پوٚر۔ ٹھیٖک چھا؟ مُردہ جانور اگر اَتھ منٛز پیٚیہِ، تیٚلہِ چھُ سورُے آب کَڑُن، یُس بوٚڑ جانور آسہِ یا اِنسان تہِ اگر اَتھ منٛز مَرِ۔ تہٕ وۄنۍ زَن درٛاو یہِ زِندَے، ٹھیٖک چھا؟ ولم یکن علی بدنہ نجاسۃ، یہِ درٛاو، یعنی یہِ پیوٚو اَتھ منٛز، یہِ کھولُکھ واپس، تہٕ بیٚیہِ اوس نہٕ أمۍ سٕنٛدِس بدنَس پٮ۪ٹھ نجاست لٲرِتھ کِہیٖنۍ، أمِس اوس نہٕ مٔکریار لٲرِتھ کِہیٖنۍ، تیٚلہِ چھُ آب پاک، اَتھ چھُنہٕ کَرُن تیٚلہِ کِہیٖنۍ نہٕ۔ وۄنۍ اگر یہِ اِنسان یا یہِ ژھاوُل، ژھاوٕج، گاو اَتھ منٛز پیوٚو، یہِ کھٲجِکھ واپس، مگر أمِس اوس جسمہٕ پٮ۪ٹھ نجاست لٲرِتھ۔ مثال، گاو چھِ آسان اکثر، یۄس بہر آسہِ نژان، گاسہٕ واسہٕ، تٔمِس چھِ آسان گُہہ لٲرِتھ۔ گوٚو، أمۍ سُنٛد گُہُک اثر گوٚو کَتھ منٛز؟ آبَس منٛز، آب گوٚو تیٚلہِ نجس۔ تیٚلہِ چھُ پَتہٕ سُے حُکُم یُس اَسہِ پَتھ کُن پوٚر، سُہ کِتھ کٔنۍ چھُ پاک کَرُن، کۭژاہ نجاست یی تَتھ منٛز۔ یُس پوٚر نا اوترٕ گُہیُک یا مٮ۪نٛگنَن وغیرہ ہُنٛد حُکُم، تَتھ چھِ کانٹِٹی وٕچھِنۍ کۭژاہ چھِ۔ اگر سۄ زیادٕ ٲس یِوان اَتھنہِ، تیٚلہِ چھُ تَمیُک آب کَڑُن۔ ٹھیٖک چھا؟ گوٚو اَتٮ۪ن چھُ مسلہٕ یہِ کہِ اگر ہسا اِنسان یا سُہ جانور ییٚمۍ سُنٛد ماز کھٮ۪نہٕ یی آبَس منٛز گژھِ، یہِ نیرِ زِندَے واپس، أمۍ سٕنٛدِس بدنَس پٮ۪ٹھ آسہِ نہٕ نجاست کِہیٖنۍ نہٕ، تیٚلہِ چھُ کریٖرُک آب پاک۔ وۄنۍ اگر اَتھ منٛز یہِ پیوٚو، أمۍ سٕنٛدِس بدنَس منٛز ٲس نجاست تہٕ زِندَے درٛاو واپس، تیٚلہِ چھُ آبٕے یوت کَڑُن، یہِ کیٛاہ چھِ اَتھ وَنان، آب نٮ۪بر تیوٗتاہ یوٗتاہ أسۍ احکام پٔتۍ کِنۍ پٔرۍ۔ وۄنۍ اگر اَتھ منٛز یہِ موٗد، تیٚلہِ چھُ پوٗرٕ کریٖرُک آب کَرُن صاف۔ ولا بوقوع بغل۔ اچھا، اَمہِ آب نسا گژھِ نہٕ ناپاک خچر سٕنٛدِ سۭتۍ۔ بغل گوٚو خچر، ٹھیٖک چھا؟ وحمار، بیٚیہِ کھر، گدھا، وسباع الطیر، بیٚیہِ چیرنے پھاڑنے والے پرندے، ٹھیٖک چھا؟ ووحش، بیٚیہِ یِم یہِ کیٛاہ چھِ اَتھ وَنان، دٔرِندٕ آسان، ٹھیٖک چھا؟ فی الصحیح، دَپان صحیح مسلہٕ چھُ یِہوٚے، اَمیُک مطلب گوٚو اَتھ منٛز چھُ اختلاف، مگر صحیح تریٖن مسلہٕ چھُ یہِ کہِ یِمن جانورن سۭتۍ پٮ۪نہٕ سۭتۍ گژھِ نہٕ یہِ آب موٚکُر کِہیٖنۍ نہٕ۔ آوا سمجھ؟ یہِ چھُ آسان۔ اَمہِ پتہٕ چھُ حکم اللعاب۔ ان وصل لعاب الواقع، یا حکم اللعاب ؤنۍتوس، یعنی لال یۄس چھُنہ آسان تھۄکھ، اَمیُک حُکُم کیٛاہ چھُ اگر یہِ اَتھ منٛز کریٖرِس منٛز پیٚیہِ؟ وان وصل لعاب الواقع الی الماء اخذ حکمہ۔ ان وصل، اگر ہسا پیٚیہِ لعاب الواقع، پٮ۪نہٕ وٲلۍ سٕنٛز لعاب، الی الماء، آبَس منٛز، اخذ حکمہ، اَتھ لَگہِ سُے حُکُم یُس اَتھ منٛز پیٚیہِ۔ یعنی یُس جانور ییٚمہِ سٕنٛز لعاب ناپاک چھِ، اگر أمۍ سٕنٛز لعاب اَتھ آبَس منٛز پیٚیہِ، آب تہِ گوٚو، ییٚمہِ سٕنٛز لعاب پاک چھِ، اگر سُہ اَتھ منٛز پیٚیہِ، سُہ آب تہِ چھُ، اِنسان سٕنٛز لعاب کیٛاہ چھِ مثلاً؟ پاک چھِ۔ گوٚو اگر اِنسان سٕنٛز لعاب اَتھ منٛز پیٚیہِ، یہِ چھُ پاک، اَتھ گژھِ نہٕ پَرواے۔ یِتھَے کٔنۍ ییٚمہِ سٕنٛز مٔکٕر جانور سٕنٛز لعاب ناپاک چھِ، سۄ لعاب اگر اَتھ منٛز پیٚیہِ، ہوٗن چھُ یا باقٕے یِم مٔکٕر جانور چھِ، تِہُنٛز لعاب اگر اَتھ منٛز پیٚیہِ، یہِ آب تہِ گژھِ پاک، یا ناپاک گژھِ، فاسد گژھِ۔ تنجیس الحیوان المیت للبئر۔ اچھا، یہِ کِتھ کٔنۍ کَرِ، أسۍ کَر وَنو کہِ یہِ آب ہسا گوٚو نجس؟ ووجود حیوان میت فیہا ینجسها من یوم ولیلہ۔ اچھا، مثال، جانور چھُ گوٚمُت کریٖرِس منٛز، اَپٲرۍ آو کانٛہہ نفر، أمِس چھُ آب کَڑُن، أمِس چھَنہٕ پَیی وۄنۍ یہِ کَر چھُ گوٚمُت۔ ٹھیٖک چھا؟ أمِس چھَنہٕ پَیی یہِ کَر چھُ گوٚمُت۔ یہِ کوٗتاہ انداز لگایہِ کہِ أمِس جانورَس کوٗتاہ کال آسہِ اَتھ منٛز گوٚمُت؟ دَپان، یُس حیوان آسہِ، یہِ جانور یُس موٗدمُت آسہِ اَتھ منٛز، سُہ ہسا یی حساب کرنہٕ، ییٚمِس ہسا چھُ گوٚمُت اکھ دۄہ تہٕ اکھ راتھ۔ اکھ دۄہ تہٕ اکھ راتھ۔ سُہ کرو أسۍ وُنی ذِکر کہِ أمۍ کیٛازِ، ٹایمُک کیٛازِ چھُ اَتھ منٛز قید۔ پھِر تہٕ وَرُق۔ یہِ گوٚو جانور، ٹھیٖک چھا؟ اکھ دۄہ تہٕ اکھ راتھ۔ مگر یُس صحیح سالم آسہِ، ییٚمِس نہٕ باقٕے پرابلم آسن گٔمٕژ کِہیٖنۍ نہٕ، پرابلمس منٛز منتفخ من ثلاثة ایام۔ مگر سُہ جانور یُس پھولیومُت آسہِ، ییٚمِس پھۄکھ آسہِ کھوٚتمُت، اَسہِ کوٚر نا اوترٕ ذِکر کہِ آبَس منٛز اگر کانٛہہ اِنسان چھُ پٮ۪وان یا جانور چھُ پٮ۪وان، سُہ اگر تَتھ منٛز مَرِ، واریاہَس ٹایمَس روزِ، تٔمۍ سٕنٛدِس جِسمَس چھُ پھۄکھ کھسان۔ وۄنۍ اگر یہِ جانور پھولیومُت آسہِ، أمِس آسہِ پھۄکھ کھوٚتمُت، تَمیُک مطلب گوٚو من ثلاثة ایام ولیالیہا۔ اَمیُک مطلب گوٚو تیٚلہِ چھُ اوسمُت یَتھ منٛز ترٛٮ۪ن دۄہَن تہٕ ترٛٮ۪ن رٲژَن چھُ حِساب کَرُن اَتھ۔ ان لم یعلم وقت وقوعہ، اگر نہ سا أمۍ سٕنٛدِ اَتھ منٛز پٮ۪نُک وقت آسہِ اَسہِ پَتہ کِہیٖنۍ۔ یا اگر اَسہِ برونٛٹھٕے گوٚو، تیٚلہِ چھِ اَسہِ پَے کہِ یہِ ہسا گوٚو ظہرَس عصرَس تامَتھ کھول، تیٚلہِ چھِ پَیی۔ وۄنۍ اگر اچانک گوٚو تَتھ نفر، یِتھ کٔنۍ مےٚ ذِکر کوٚر، تیٚلہِ چھِنہٕ اَسہِ وقت پَے کِہیٖنۍ یہِ کَر پیوٚو۔ ٹھیٖک چھا؟ گوٚو اگر جانور صحیح سالم آسہِ یا اِنسان صحیح آسہِ، أمِس آسہِ نہٕ وۄنۍ جِسمَس پھۄکھ کھوٚتمُت کِہیٖنۍ، تیٚلہِ کَرو أسۍ گُمان کہِ أمِس چھُ گوٚمُت اَتھ منٛز اَکھ دۄہ، یعنی پوٗرٕ 24 گٲنٛٹہٕ چھِ أمِس گٔمٕتۍ۔ اگر وۄنۍ أمِس پھۄکھ اوس کھوٚتمُت، تیٚلہِ چھِ أمِس گٔمٕتۍ ترٛےٚ دۄہ تہٕ ترٛےٚ رٲژٕ۔ ٹھیٖک چھا؟ وۄنۍ یہِ کیٛازِ چھُ وقتُک ذِکر؟ فرمان چھُ کہِ اگر ہسا اَمہِ کریٖرِکہِ آبہٕ سۭتۍ أمِس جانور سٕنٛدِ پٮ۪نہٕ پتہٕ کٲنٛسہِ وضوٗ یا غسل آسہِ کوٚرمُت، تٔمِس چھُ سُہ وضوٗ تہِ کرُن نوٚو، تِم تمام نٮ۪ماز دۄہراونہِ۔ کَتھ آیا سمجھ؟ یہِ وقتُک ذِکر آو اَمے موٗجوٗب کرنہٕ۔ ٹھیٖک چھا؟ کٲنٛسہِ اوس وضوٗ کوٚرمُت، تٔمِس ووٚنوٕ تۄہہِ پتہٕ، سُہ اوس نہٕ سَنیومُت کِہیٖنۍ، تٔمِس ووٚنوٕ تۄہہِ پتہٕ اَتھ منٛز اوس جانور موٗدمُت۔ سُہ وَنہِ کَر؟ دوٚپُس، راتھ۔ دَپہِ ہے، مےٚ کوٚر تَمہِ ساتہٕ عصرَسٕے کوٚر مےٚ وضوٗ۔ تٔمِس چھُ تَمہِ پَتہٕ، تَمہِ رات کہِ عصرٕ پٮ۪ٹھٕ وٕنکیٚنُک وقتَس تامَتھ، ییٖتِس کالَس سُہ تَتھ منٛز کھالُن پاک کَرُن کروٗر، ییٖتیٛاہ تَتھ منٛز وضوٗ آسہِ کوٚرمُت، تَمہِ سۭتۍ یِم نٮ۪ماز آسَن پَرِمَژٕ، تِم چھِ سارے دۄہراونہِ۔ کیٛازِکہِ ییٚلہِ نہٕ آب اوس فٲسِد، ییٚلہِ نہٕ وضوٗوٕے آو تہٕ نٮ۪ماز کَتہِ آیہِ؟ ٹھیٖک چھا؟ اَمے موٗجوٗب چھُ وقتُک اَتٮ۪ن ذِکِر آمُت کَرنہٕ۔ فصل فی الاستنجاء، پَتہٕ چھُ استنجا کِس اَمیُک باب، اَمیُک فصل۔ حکم الاستبراء گٔے پٲکی حٲصِل کَرٕنۍ، پٲکی حٲصِل کَرنُک حُکُم۔ یلزم الرجل الاستبراء حتى يزول اثر البول۔ اچھا، اِنسان ہسا چھُ استبراہَس، پٲکی حٲصِل کَرنَس لٲزِم پَکان۔ کَمہِ موٗجوٗب؟ یوٚتَن تامَتھ تٔمِس بولُک اثر ختم گژھِ۔ ويطمئن قلبه على حسب عادته۔ اور تٔمۍ سُنٛد قلب گژھِ مطمئن گژھُن عادت مُطابِق، کہِ وۄنۍ اَمہِ پَتہٕ مزیٖد قطرات گژھن نہٕ خٲرج کِہیٖنۍ نہٕ۔ یعنی سُہ گژھِ آرام سان پاکی کَرُن حٲصِل، آرام سان فارغ گژھُن توٚتَن تامَتھ، یوٚتَن تامَتھ نہٕ تٔمِس پوٗرٕ یہِ یقیٖن گژھِ حٲصِل کہِ اَمہِ پَتہٕ مزیٖد گژھن نہٕ قطرات وۄنۍ ظٲہِر کِہیٖنۍ نہٕ۔ اما بالمشی، مثلاً سُہ کَڑِ کینٛہہ قدم، یعنی ڈایریکٹ کٲنٛسہِ آسہِ اِنسانَس مثال فارغ گژھُن، بیت الخلا اَژُن، سُہ آسہِ بیت الخلا، اَمہِ پَتہٕ کَرِ فوراً وضوٗ، یعنی بالکل تٲرٕے دی نہٕ کینٛہہ، اَتھ کیٛاہ چھِ اَتھ وَنان، فارغ گژھنَس تہٕ وضوٗ کَرنَس درمیان، یہِ گژھِ نہٕ کَرُن کینٛہہ۔ یہِ گژھِ آرام سان، اطمینان گژھِ أمِس قلبس۔ ہاں، اگر أمِس جلدی منٛز چھُ اطمینان گژھان پانس، تیٚلہِ چھُنہٕ پرواے کِہیٖنۍ۔ نتہٕ چھُ اصل یی کہِ یہِ کرِ کیٛاہ؟ اما بالمشی، یا پکہِ، قدم کڑِ تھوڑا، او التنحنح، یا کھانسہِ، ژاس کرِ، ٹھیٖک چھا؟ والاضطجاع، یا ترٛایہِ لر دۄن ژۄن مِنٹن، او غیرہ، یا یِتھ کٔنۍ أمِس باقی، مثال دَو تُلہِ، کینٛہہ کرِ، کینٛہہ کھیٚیہِ چیٚیہِ، تھوڑا پکہِ، کانٛہہ تہِ ایٚکٹِوِٹی کرِ، واش کڑِ، کینٛہہ تہِ ییٚمہِ سۭتۍ أمِس پننِس دِلس اطمینان گژھِ، امہِ پتہٕ کہِ مزیٖد گژھِ نہٕ مےٚ وۄنۍ وضوٗ، کیٛاہ چھِ اَتھ وَنان، حدث لاحق گژھنُک خطرٕ کِہیٖنۍ، مزیٖد گژھن نہٕ یا قطرات خارج کِہیٖنۍ نہٕ۔ گوٚو، ییٚمہِ سۭتۍ أمِس پننِس دِلس اطمینان گژھِ، تَمہِ پتہٕ کرِ یہِ کیٛاہ؟ وضوٗ۔ حکم الاستنجاء، اَمیُک استنجاہُک حُکُم کیٛاہ چھُ؟ حُکمِ شرعی۔ اَتھ چھِ ترٛےٚ حُکُم، ٹھیٖک چھا؟ کُنہِ ساتہٕ چھُ استنجا آسان سُنت، کُنہِ ساتہٕ چھُ آسان واجب، کُنہِ ساتہٕ چھُ آسان فرض۔ والاستنجاء سنۃ، عام پٲٹھۍ چھُ استنجا کیٛاہ؟ ؤنِو، عام پٲٹھۍ چھُ استنجا سُنت۔ کَمہِ ساتہٕ؟ من نجس یخرج من السبیلین، تَمہِ نجاست نِش یۄس دۄن سبیٖلو کِنۍ نیران چھِ۔ سبیلین چھِ وَنان، یعنی یۄس بَڑِ پِشابٕچ جاے چھِ، بیٚیہِ لۄکٹہِ پِشابٕچ جاے، اَتھ چھِ وَنان سبیٖلُن، چھِ وَنان راستہ۔ یعنی ان دو مقام سے جو بھی نجاست خارج ہو، ان کے نکلنے کے بعد ایک انسان پر، یہ کیا کہتے ہیں اس کو، استنجا کرنا، یہ سنت ہے، ٹھیک ہے؟ ہاں، اضطجاع گوٚو لر ترٛاوٕنۍ، ٹھیٖک چھا؟ دۄن سبیٖلو کِنۍ یۄس نجاست نیرِ، پتہٕ چھِ اِنسانَس استنجا کَرُن کیٛاہ؟ سُنت، سُنت۔ ما لم یتجاوز المخرج۔ مخرج گوٚو یۄس پِشابَس جاے چھِنہ، پِشاب جاے، اَتھ پٮ۪ٹھ گٔژھ نہٕ نجاست لٲر آسٕنۍ۔ اگر نہٕ نجاست لٲر ٲس کِہیٖنۍ، تیٚلہِ چھِ اَمیُک حُکُم، یہِ ہسا چھُ سُنت۔ یعنی أمۍ کوٚر پِشاب نارمٔلی، أمِس لاریو نہٕ یہِ جسمہٕ کِس کُنہِ حصس کِہیٖنۍ نہٕ، یا اَتھ مخرج ییٚتٮ۪ن یہِ نجاست خارج گژھان چھِ، تَتھ أنٛدۍ أنٛدۍ لارے نہٕ یہِ نجاست کِہیٖنۍ نہٕ، تیٚلہِ چھُ اَمیُک حُکُم استنجاہُک، یہِ چھُ سُنت۔ چھا ٹھیٖک؟ گۄڈٕنیُک مسلہٕ۔ دوٚیِم مسلہٕ، وَإِن تجاوز، وۄنۍ اگر یہِ أمِس یہِ پِشاب لاریو، یعنی اَمیُک تجاوُز کوٚر، مخرج نٮ۪بر درٛاو، وَكَانَ قَدْرَ الدِّرْهَمِ، اور اَمِچ مقدار ٲس أکِس درہمس برابر۔ اور علماء چھِ فرماوان کہِ أزکِس وقتس منٛز چھِ قدر الدرہم، یہِ ہسا چھِ یُس کف چھُنہ یہِ اَتھ ہتھیلی، اَمیُک یُس دۄب چھُنہ آسان منٛزس، یِتھ کٔنۍ کرو أسۍ، منٛزس چھُ یہِ دۄب ہیوٗ بنان، یعنی تقریباً کویِن اکھ، بٔڑ کویِن، 10 رۄپیُن چھُ ٹیٖنو 10 رۄپیُن، تَمہِ کھۄتہٕ تھوڑا رژھ کھنٛڈ بوٚڑُے، یہِ ہسا گوٚو اکھ درہمٕچ مقدار۔ گوٚو أکِس درہمس مقدارس منٛز اگر أمِس نجاست مخرجس نِش لارے، دۄن سبیٖلن منٛز کُنہِ تہِ سایڈٕ، چاہے بٕتھمہِ سایڈٕ یا پٔتمہِ سایڈٕ، أمِس مخرجس نِش نجاست لارے، پتہٕ کیٛاہ چھُ؟ وجب ازالته بالماء، تیٚلہِ چھُ أمِس وٲجِب گژھان یہِ صاف کرُن کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ ٹھیٖک چھا؟ ہُتھ کٔنۍ ہیٚکہِ میٚژِ سۭتۍ تہِ استنجا کٔرِتھ سُنتس منٛز، مگر اَمہِ ساتہٕ أمِس نجاست لارے، أمِس چھُ وٲجِب یہِ اَمیُک ازالہٕ کرُن کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ کیٛازِ میٚژِ سۭتۍ پھٔہلہِ أمِس پتہٕ یہِ واریاہ، أمِس گژھِ واریاہ نجس یہِ جسم اَمہِ سۭتۍ۔ گوٚو اَتٮ۪ن گوٚو یہِ واجب اَتھ صوٗرتس منٛز، ییٚمہِ ساتہٕ کیٛاہ چھِ اَتھ وَنان، نجاست کۭژاہ آسہِ، تَمِچ مقدار کوٗتاہ آسہِ؟ اکھ درہم۔ اکھ درہم ووٚن مےٚ کوٗتاہ چھُ آسان۔ وَإِنْ زَادَ عَلَى الدِّرْهَمِ اُفتُرِضَ، اگر ہسا وۄنۍ درہم زیادٕ، یعنی اَمہِ کھۄتہٕ زیادٕ لارے أمِس نجاست، تیٚلہِ چھُ فرض أمِس، کیٛاہ چھِ اَتھ وَنان، استنجا کَرُن۔ ٹھیٖک چھا؟ تھٲیِو اوٚتَن تامَتھ۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔